ژٕ چھُکھ وَنان، دَپان چھُکھ، دربارَس منٛز چھُس مےٚ زبردست عزت کران بادشاہ تہٕ بیٚیہِ ؤزیٖر۔ ژٕ تَتہِ موج کار چھُکھ کران، بیٚیہِ چھُنہٕ تیوٗتاہ عزتھٕے، بیٚیہِ چھُکھ باقٕے کامہِ کران۔ یہِ کیٛاہ دٔلیٖلہ؟ وَنان چھُ یہِ نیٚچوٗ پنٛنِس مٲلِس۔ السلام علیکم دوستو، مےٚ چھُم تُہۍ ٲسِو ٹھیٖک، تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ بیٛاکھ اَکھ زبردست دِلچسپ پرٛٲنۍ اَکھ دٔلیٖلہ تۄہہِ برونٛٹھ کَنہِ شٲمِل کران۔ تہٕ اَمہِ برونٛٹھ وَنو تۄہہِ، پزِ دٔلیٖل بوے چینل چھُ، کٔرۍزیو سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، تاکہِ یِم میٲنۍ برونٛٹھ کُن ویٖڈیو یِن، تِہنٛز نوٹفکیشن یِیہِ تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ سٮ۪ٹھاہ پرٛٲنۍ اَکھ کہاوت پیٚیَم یاد۔ تہٕ یہِ اوس اَکھ نفرا اَکھ، یِم ٲسۍ ستھ بارٕنۍ۔ ستوَے بارٕنۍ ٲسۍ یژھان جادوٗگر بنُن، کیونکہ یہِ اوس سُہ دورا اکھ، یتھ منٛز بادشاہ اوس زیادٕ پسند کران جادوٗگرن۔ یِم مٲتھٕر زانہِ ہن، تِمن اوس بادشاہ سلامت زیادٕ پسند کران تہٕ بیٚیہِ اوس تِمن عزت آسان۔ تہٕ دربارس منٛز اوس تِہنٛز کتھ برونٛٹھ کُن پکان، اگر تِم کانٛہہ کتھ ونہِ ہن، مطلب کہِ تِم یہِ ونہِ ہن، تہِ اوس بنان۔ تہٕ بادشاہ تہِ ٲسۍ تِمن دۄہن آسان جادوٗگر۔ تہٕ ییٚمِس نہٕ وۄنۍ جادوٗ تگہِ ہا، سُہ اوس نوکر بنان۔ نوکر مطلب، وُنہِ آسہِ کانٛہہ تہِ کٲم، سۄ ٲسۍ تٔمۍ سٕے کرناوان، ییٚمِس نہٕ جادوٗ وادوٗ تگہِ ہا کِہیٖنۍ تہِ، ییٚمِس نہٕ مٲتھٕر تگہِ ہا کِہیٖنۍ تہِ۔ سپدے کٲم اَکہِ ساتہٕ، ییٚلہِ مٲلۍ تھوٚک گرِ، دوٚپنکھ، مےٚ ہسا چھُ بادشاہ سلامت زبردست عزت کران، میون ہسا چھُ تتہِ چرچہٕ، تہٕ یہِ بہٕ ونہٕ، میون چھُ بنان تتھ دربارس منٛز، مطلب، میون ونُن یہِ آسہِ دربارس منٛز، تہِ چھِ مانان۔ تہٕ یہِ اوس گژھان اتھ دربارس منٛز۔ أمِس اوس نیٚچوٗ، أمِس اوس ہارون ناو۔ أمۍ لوگ اَکہِ ساتہٕ مٲلِس جھگڑٕ، چھُ یہِ نوجوانٕے لۄکٹُے۔ دوٚپنَس، ہے، بہٕ تہِ یِمہٕ آز تور۔ تہٕ ہُمِس، یُس یہِ مول أمۍ سُنٛد اوس، یہِ اوس نہٕ کانٛہہ تہِ جادوٗگر، أمِس ٲس نہٕ کانٛہہ تہِ مٲتھٕر تَگان۔ دَپان، اگرے بہٕ نیٚچوٗ نِمَن دربارَس منٛز سۭتۍ، یہِ وٕچھِ مےٚ، بہٕ ہسا چھُس اَتہِ بوٹ سنبھالان، بہٕ ہسا چھُس موچ اَتھ دربارَس منٛز، أسۍ ہسا چھِ کٲم اَتہِ کران، أسۍ چھِ کٲم کران، أسۍ چھِ مطلب نوکرٲزی کران تِہنٛز، یِم جادوٗگر آسن۔ جادوٗگرس اگرے وٕنۍ ژھٕنہِ ہا بوٗٹھ، ٹیب اوس تتہِ دِوان یِمے۔ یِمن نہٕ جادوٗ اوس تگان، تِم ٲسۍ نوکر آسان تتہِ۔ تہٕ بہتر چھُ یہِ، نیٚچوٗ نِمن نہٕ بہٕ یہِ سۭتۍ کِہیٖنۍ تہِ۔ تہٕ کٲم گٔے، یہِ مول ووٚتھ تہٕ گوٚو اَسہِ کُن زَن، یہِ چھُنہٕ ماننٕے أمِس پانَس سۭتۍ نیُن۔ تہٕ مگر یُس یہِ ہارون اوس، أمِس اوس زبردست شوق، دَپان اوس، بہٕ تہِ گژھٕ ہا دربارَس منٛز۔ تہِ لاریو أمِس ژوٗرِ ژوٗرِ پَتَے۔ تہٕ یُتھُے وۄنۍ دربارَس نِش ووت، تہٕ أمِس چھِنہٕ ہارونَس نِوان اَندَر کِہیٖنۍ تہِ۔ دوٚپٮ۪س، اگر ژٕ جادوٗگر چھُکھ، تیٚلہِ ترٛاوَتھ اَندَر۔ اگر نہٕ جادوٗگر آسٮ۪کھ، تیٚلہِ ترٛاوَتھ نہٕ کِہیٖنۍ۔ تہٕ أمۍ کٔر یِمَن سۭتۍ کٔشِش، دوٚپنَکھ، ہے، مےٚ ہسا چھُ مول یِتھ کٲٹھۍ پھلٲنۍ، سُہ ہسا چھُ اَتہِ بوٚڑ جادوٗگر۔ تٔمِس ہسا چھُ عزت۔ تُہۍ ؤنِو یُتُے، ژےٚ چھُے نیٚچوٗ یژھان یور دربارَس منٛز اَندَر اَژُن، اَکھ کَرِ وٕ بے عزتی، بیٚیہِ پیٛاناوِ وٕ بادشاہ سۭتۍ چوب۔ تہٕ یِمو کٔر کٲم، یِمو مون نہٕ أمِس کِہیٖنۍ۔ دوٚپُس، أسۍ نہ سا ترٛاوَتھ کِہیٖنۍ تہِ۔ تہٕ أمۍ کٔر یِمَن سۭتۍ کٔشِش واریاہ۔ أنٛدرٕ درٛاو ؤزیٖر نٮ۪بر، أمۍ وٕچھ یہِ کٔشِش کران یہِ لڑکہٕ یِمَن سۭتۍ ہارون۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، یہِ چھُ فلٲنی سُنٛد نیٚچوٗ۔ دوٚپنَس، اَدٕ ترٛٲیہُن، تۄہہِ کیٛاہ کَرِوٕ؟ ترٛٲیہُن۔ أنٛدرٕ کَنہِ آسہِ کانٛہہ کٲمہ وٲمہ، کَرِ مٲلِس سۭتۍ۔ تہٕ ہارونَس توٚر سَمٕجھ، یہِ کیٛاہ وَنان مےٚ؟ أنٛدرٕ کَنہِ آسٮ۪س کیٛاہ کٲمہ وٲمہ مٲلِس سۭتۍ۔ تہٕ یہِ ترٛوو یِمو اَندَر۔ أمِس ہارونَس روٗد دٮ۪ماغَس منٛز یہِ کیوٚم اَکھ، یہِ شک کہِ أمۍ کیٛازِ ووٚن مےٚ، یہِ کَرِ أنٛدرٕ کَنہِ مٲلِس سۭتۍ کٲم۔ ژاو وۄنۍ اَندَر۔ تہٕ أمۍ وٕچھ اَتہِ واریاہ نوکر۔ تہٕ أڑۍ وٕچھِن کُرسِیَن پٮ۪ٹھ بِہِتھ، گبن پٮ۪ٹھ بِہِتھ۔ تِم بادشاہس جادوٗ ہاوان۔ تہٕ یہِ چھُ وۄنۍ پننِس مٲلِس ژھانڈان۔ یہِ چھُ دَپان، سُہ تہِ آسہِ کُنہِ گبس پٮ۪ٹھ بِہِتھ، سُہ آسہِ أمِس بادشاہس جادوٗ ہاوان۔ اورٕ یورٕ ییٚلہِ یہِ پھیوٗر، تہٕ أمۍ وُچھ مول پنُن کُنجس منٛز بوٗٹس دیُن ٹیک۔ تہٕ أمۍ ووٚن نہٕ مٲلِس اَتھٮ۪ن کِہیٖنۍ، تھوٚونَس عزتٕے، آو ژٔلِتھ اَمہِ دربارٕ منٛز تہٕ ووت گرٕ۔ ووٚنُن ماجہِ، دوٚپنَس، سُہ اوس وَنان، مےٚ چھُ تَتہِ عزت دربارَس منٛز، سُہ چھُے تَتہِ بوٗٹَن دِوان ٹیک۔ اَسہِ چھُ وَنان، یہِ بہٕ وَنان تَتہِ، تی چَلہِ، بادشاہ سلامتَس یہِ بہٕ وَنہٕ، تی چَلہِ، یہِ کیٛاہ دٔلیٖل؟ تہٕ وۄنۍ یُتھُے ہُہ نفر ووت أمِس مول، تٔمۍ روٚٹ یہِ۔ دوٚپُس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چھُکھ اَسہِ ییٚتہِ تھٮ۪کان، بہٕ چھُس جادوٗگر، بہٕ چھُس کیٛاہ تام، میون چھُ تَتہِ چَلان دربارَس منٛز، مےٚ وُچھُکھ ژٕ تَتہِ بوٗٹھ دِوان۔ اگرے ژٕ جادوٗگر آسہِ ہا، اگرے ژےٚ تَتہِ عزت آسہِ نہٕ، ژےٚ دِیہِ ہے، ژٕ دَپہِ ہے، بادشاہ، ژٕ دِ بوٗٹَن ٹیب۔ ژٕ چھُکھ اَسہِ غلط وَنان، ژٕ چھُکھ اَسہِ اَپُز وَنان۔ تہٕ مٲلۍ ووٚنُس، دوٚپنَس، ہَتو، ییٚلہِ بہٕ ژےٚ سُم اوسُس، أسۍ ٲسۍ ستھ بارٕنۍ۔ ستن بارنٮ۪ن گوٚو یِتھَے کٲٹھۍ تصرُف کہِ أسۍ ہیٚچھو جادوٗ۔ سُہ زمانہ اوس جادوٗگرن ہُنٛد، مگر تِتھۍ جادوٗگر ٲسۍ نہٕ کینٛہہ، یُتھ اتھ گۄپھِ منٛز یی ہا اورٕ جادوٗگر بٔنِتھ۔ سُہ کرِ ہا راج، سُہ کرِ ہا دُنیاہس پٮ۪ٹھ راج۔ سُہ اوس یِوان بوٚڑ جادوٗگر ماننہٕ۔ تہٕ یِتھَے کٲٹھۍ گٔے اَکہِ ساتہٕ أسۍ ستوَے، اَسہِ دوٚپ، أسۍ گژھو اَتھ گۄپھِ منٛز۔ تہٕ یُتھُے أسۍ گۄپھِ نِش وٲتۍ، تہٕ یِمو کوٚر تَتہِ مشورٕ، دوٚپُکھ، اگرے أسۍ ستوَے یَتھ گۄپھِ اندر گٔے، ہو سکتا ہے اورٕ نیرِ کانٛہہ، نہ نیرِ، مروا، اندرٕے بیٚہموا، اَتہِ پھسوا، کینٛہہ نتہٕ کینٛہہ گژھِ۔ تہٕ أسۍ گژھو ستوَے اوٗرۍ۔ تہٕ یِمو کوٚر پتہٕ فٲصلہٕ، یُس اَسہِ لۄکُٹ بوے، یعنی کہِ بہٕ چھُس، بہٕ روزٕ گۄپھِ نٮ۪برٕ، کٲشِر پٲٹھۍ، بہٕ روزٕ ییٚتھۍ دُنیاہَس، گۄپھِ اندر آسہٕ نہٕ کِہیٖنۍ تہِ۔ توتہِ روزِ اکھ نتہٕ اکھ نٮ۪برٕے۔ تہٕ أسۍ باقٕے یِم شےٚ چھِ، أسۍ گژھو اَتہِ گۄپھِ اندر، أسۍ وٕچھو اَتہِ کیٛاہ جادوٗ بَنہِ اَسہِ۔ یِمو ٹھہرٲوٕس بہٕ گۄپھِ نٮ۪برٕ کَنی، دوٚپُکھ، "ژٕ روہ نٮ۪برٕے۔" دوٚپُکھ، "اَتہِ چھُ ٹایم لَگان، ؤری چھِ لَگان، رٮ۪تھ چھِ لَگان، 2 ؤری چھِ لَگان۔ ژٕ کٔرۍ زِ کٲم، وٕہٕرۍ یی ژٕ بیٚیہِ یوٚتتھ۔ تہٕ أسۍ آسو اورٕ جادوٗ ہیٚچھِتھ آمٕتۍ۔ اس لیے تھاوہوتھ ژٕ أسۍ نٮ۪برٕے، ژےٚ دِمہوے نہٕ گۄپھِ اندر اژنہٕ کِہیٖنۍ تہِ۔ تاہم اکھ بوے توتہِ روزِ نٮ۪بر، نتہٕ گژھو أسۍ سٲری اوٗرۍ۔ ہو سکتا ہے اورٕ یِمو نہٕ کٕہٕنۍ تہِ۔" اہنُو، توتہِ گژھِ اکھ بوے اَسہِ بچُن، یُس ماجہِ کرِ ہا خدمت، نتہٕ مَرِ موج بِچٲر فاقہٕ، تٔمِس ما چھُ کٕہٕنۍ اَسہِ ورٲے۔ دوٚپنَس، بہٕ بیوٗٹھُس تٔتھۍ گۄپھِ نٮ۪برٕ کَنہِ، یِمو دیُت نہٕ مےٚ پانَس سۭتۍ اندر اژنہٕ کِہیٖنۍ تہِ۔ دوٚپنَس، یِمو اوس مےٚ وقت تھوٚمُت، أسۍ یِمو وٕہٕرۍ واپس۔ دوٚپنَس، بہٕ ییٚلہِ وٕہٕرۍ گوٚوُس، تَتہِ نہٕ آو واپس کٕہٕنۍ۔ دوٚپنَس، رٮ۪تَس نوٚژُس بہٕ اَتھ گۄپھِ أنٛدۍ پٔکۍ۔ مےٚ دوٚپ، کانٛہہ بویا یِیہِ واپس، مگر کٕہٕنۍ نہٕ آو واپس۔ تہٕ یُس یہِ ہارُن چھُ، أمِس گوٚو أنٛدٕرۍ یِہوٚے شاکا ہیوٗ، أمِس لوٚگ شاک۔ تہٕ یہِ سَنیو۔ تہٕ أمۍ کھیٚیہِ کَتھٕے۔ دوٚپُن، "میٛٲنی مٲلۍ کوٚر اَصٕل، یہِ چھُسَے دِوان تَتھ گۄپھِ منٛز کِہیٖنۍ تہِ۔ یَتھ گۄپھِ منٛز بوٚڑ جادوٗگر، دُنیاہُک بوٚڑ جادوٗگر چھُ بَنان۔ أمۍ کوٚر اَصٕل، یہِ سیٚدیووُے نہٕ تَتھ منٛز، نَتہٕ آسہٕ ہا نہٕ بہٕ تہِ وٕنکیٚس، نہ آسہِ ہا میٛٲنۍ ژھاے تہِ یَتھ دُنیاہَس پٮ۪ٹھ آمٕژ، اگرے یہِ تَتھ گۄپھِ منٛز گٔے۔" تہٕ أمۍ کوٚر میٛٲنۍ مٲلۍ اَصلٕے۔ أسۍ چھِس بٔلۍ کران بے عزتی۔ أسۍ چھِس پتہٕ، أسۍ چھِس دَپان، "ہے، ژٕ چھُکھ جادوٗگر، بَنُن چھُنہٕ سہل کَتھ، بوٚڑ جادوٗگر چھُ واریاہ مُشکِل۔" سونٛچان چھُ یہِ ہارُن پانَس سۭتۍ۔ تہٕ وۄنۍ گٔے کینٛہہ کال گوٚو، مول چھُ زبردست اُداس۔ تہٕ ہارُن گوٚو اَکہِ ساتہٕ پنٛنِس مٲلِس نِش، دوٚپنَس، "تو، ژےٚ ہا کوٚرُتھ اَصٕل، ژٕ گوٚوکھٕے نہٕ تَتھ گۄپھِ منٛز۔ اگرے ژٕ گۄپھِ منٛز گژھکھ، ژٕ نہ یی ہَکھ تیٚلہِ تورٕ کِہیٖنۍ تہِ۔ دوٚپنَس، تہٕ مےٚ نہ چھُ یہِ غم بہٕ گوٚوُس گۄپھِ منٛز یا نہ گوٚوُس۔ مےٚ چھُ یہِ غم زِ ژےٚ چھُنہٕ کانٛہہ جادوٗ تَگان۔ تہٕ یَتھ شہرَس منٛز چھُ تٔمِس عزت، ییٚمِس جادوٗ تَگہِ۔ تہٕ بیٚیہِ چھُ مےٚ کَنَن گوٚمُت، پارشا لٔڑکی یۄس چھِ، سۄ چھِ اَنہٲرِش وٕنہِ۔ تہٕ پارشا چھُ ژھانٛڈان تٔمِس لٔڑکَس سۭتۍ أمِس رِشتہٕ، یُس بوٚڑ جادوٗگر آسہِ۔ دوٚپنَس، مےٚ حظ چھُ یقیٖن، اَسہِ اوس بٕڈِ بَب وَنان، دوٚپنَس، تَتھ گۄپھِ منٛز گوٚو اَکہِ ساتہٕ نفر اَکھ۔ سُہ آو تورٕ تہِ واپَس، مگر سُہ ہا بَنیو پَتہٕ بوٚڑ جادوٗگر۔ سُہ یہِ یَژھان اوس، تہِ اوس بَنان۔ تٔمۍ حظ چھُ یَتھ دُنیاہَس پٮ۪ٹھ راج کوٚرمُت۔ تہٕ بہٕ چھُس وۄنۍ أتھۍ مسلس سونٛچان زِ سُہ کِتھ کٲٹھۍ آو تَمہِ گۄپھِ منٛز واپس؟ تٔمۍ کیٛاہ سُہ طریٖقہ کوٚر؟ تٔمۍ کیٛاہ سۄ چالٲکی کٔر تَتھ گۄپھِ منٛز؟ تٔمِس کُس طالع اوس؟ سُہ آو تَمہِ گۄپھِ منٛز واپس۔ یِہوٚے چھُس بہٕ تَنہٕ پٮ۪ٹھ سونٛچان، یَنہٕ پٮ۪ٹھ ہُم بارٕنۍ آیہِ نہٕ مےٚ تورٕ تَتھ گۄپھِ منٛز واپس کِہیٖنۍ تہِ۔ بٕڈِ بَبَن ووٚن، دوٚپُن، تورٕ آو نفر واپس، سُہ کِتھ کٲٹھۍ آو؟ وۄنۍ چھُم یہِ بیٛاکھ پریشٲنی، اگر نہٕ ژٕ جادوٗگر بَنٮ۪کھ تہِ، ژےٚ ہا چھے تیٚلہِ نوکرٲزی کَرٕنۍ۔ مےٚ ہا کوٚر سختی واریاہ برداش، مگر بہٕ چھُس نہٕ یَژھان ژٕ تہِ کَرٮ۪کھ سۄ سختی برداش۔ ژےٚ تہِ وَنے پَگاہ نیٚچوٗ، ہے، ژٕ ہسا چھُکھ تَتہِ موج کٲم کَران، ژٕ ہسا چھُکھ تَتہِ نوکر بَنیومُت۔ سُے چھُ سونٛچان، سُہ چھُنہٕ ظُلُم گژھان بوزُن۔ تہٕ بیٚیہِ وَنَے بہٕ اَکھ کَتھ، یُس بوٚڑ جادوٗگر وَنہِ، بادشاہ سلامت کَرِ پنٛنہِ کورِ تٔمۍ سٕنٛدِ سۭتۍ خانٛدر۔ دوٚپنَس، سُہ حظ زانہٕ بہٕ، بہٕ کوٗتاہ بے عزت چھُس تَتہِ گژھان۔ سُہ حظ زانہٕ بہٕ، مےٚ کۭژاہ سختی تُج تَتہِ۔ تہٕ وۄنۍ چھُ بادشاہ ژھانٛڈان بوٚڑ جادوٗگر، تٔمۍ سٕنٛدِ سۭتۍ کَرِ کورِ خانٛدر۔ بہٕ چھُس یَژھان ژٕ گژھکھ کَرُن تٔمِس سُہ کورِ سۭتۍ خانٛدر۔ تہٕ یُس یہِ ہارُن چھُ، یہِ گوٚو پریشان۔ دوٚپنَس، ہَتو، وۄنۍ چھَنہٕ مےٚ پَتہٕ یہِ، تِمَے گۄپھِ منٛز گٔے، تِم کیٛازِ آیہِ نہٕ واپَس تورٕ؟ تہٕ ہیٚمۍ بٕڈِ بَبَن یہِ ووٚن، دوٚپُن، نفر ہسا گوٚو تور، سُہ ہسا آو واپَس، بَنیو بوٚڑ جادوٗگر، ییٚمۍ دُنیاہَس پٮ۪ٹھ کوٚر راج۔ سُہ کِتھ کٲٹھۍ آو واپَس؟ اَمہِ کَتھِ ہُنٛد جوابا گژھِ مےٚ کُنہِ جایہِ مِلُن۔ بہٕ تہِ ہا گژھٕ ہا اَتھ گۄپھِ منٛز۔ مٲلۍ دوٚپُس، دوٚپنَس، ہو، ییٚلہِ گژھو، تیٚلہِ گژھو دۄنوَے۔ نیٚچوۍ مونُس نہٕ کینٛہہ۔ دوٚپُس، تۄہہِ ییٚتہِ چھِ وۄنۍ موج۔ اگرے بہٕ تَمہِ گۄپھِ منٛز آوُس نہٕ واپَس، بہٕ ہا چھُس اَنہُر۔ بہٕ مَرٕ تہٕ مَرٕ توٗرۍ۔ اگرے ژٕ موٗدُکھ، اگرے أسۍ دۄنوَے گٔے، ییٚمِس ماجہِ گوٚژھ سانہِ پتہٕ، یہِ ہا مَرِ بِچور فاقے۔ اس لیے ژٕ بیٚہہ أمۍ سٕے سۭتۍ، بہٕ گژھٕ۔ أمۍ دوٚپُس، دوٚپنَس مٲلۍ، دوٚپنَس، نہ، بٕے گژھٕ، مےٚ چھِ وۄنۍ واریاہ عمر کٔرمٕژ۔ تہٕ أمۍ نیٚچوۍ ووٚنُس، دوٚپنَس، تو چون چھُنہٕ فٲیدَے گژھُن کینٛہہ۔ ژےٚ چھَتھ وۄنۍ وُنِس تام پانَس سختی تُجمٕژ۔ تہٕ بیٚیہِ چھُنہٕ فٲیدَے کینٛہہ، اگرے بہٕ گژھٕ، وَنان چھُس ہارُن، اگرے بہٕ گژھٕ، بہٕ بَنہٕ بوٚڑ جادوٗگر، بہٕ ہا کَرٕ پادشاہ کورِ سۭتۍ خانٛدر، ژٕ کیٛاہ کَرَکھ؟ أمۍ مٲلۍ دوٚپُس، نہ، نہ دِمَے بہٕ ژےٚ گژھنہٕ، نہ گژھٕ بہٕ پانہٕ۔ أسۍ چھِس یِتھ کٲٹھۍ چھِ پَکان زِندگی، تِتھَے کٲٹھۍ پَکہِ، بیٚہہ ژھۄپہٕ کٔرِتھ۔ تہٕ یُس یہِ ہارُن چھُ، یہِ چھُ راتھ کیُتھ سونٛچان۔ یہِ چھُ دَپان، اَتھ گۄپھِ ہُنٛد رازا چھُ تہٕ چھُ کیٛاہ؟ بہٕ تہِ وٕچھِ ہا یہِ گۄپھِ ہُنٛد رازا کیٛاہ چھُ تَتھ۔ اَتھ منٛز اگر نفر چھُ گژھان، یہِ کیٛازِ چھُنہٕ واپَس یِوان؟ سُہ نفر اگرے بٕڈِ بَبَن ووٚن، نفر آو اَکہِ دۄہ اَتہِ واپَس، سُہ کِتھ کٲٹھۍ آو؟ تہٕ یہِ گۄپھ چھُ کَتہِ؟ تہٕ یہِ ووٚتھ ژوٚل اَکہِ ساتہٕ۔ اَکھ راتھ آیہِ ژوٚل گَرِ۔ ژَلان ژَلان ووت یہِ أکِس گَنہِ جنٛگلَس منٛز۔ تہٕ ہُتہِ وٲژ افراتفری گَرِ أمِس۔ ہارُن گوٚو غٲب۔ مٲلِس توٚر سَمٕجھ، دوٚپُن، سُہ ہسا ژوٚل۔ سُہ ہسا گوٚو تٔتھۍ گۄپھِ منٛز۔ تہٕ مول لارِ وۄنۍ گۄپھِ کُن۔ مگر ہارونَس چھَنہٕ پَتہ یہِ گۄپھ کِہیٖنۍ تہِ۔ یہِ چھُ أکِس جنٛگلَس منٛز۔ یُس یہِ ہارون چھُ، یہِ کھوٚت بٔٹِس أکِس رٲلَس۔ چھُ أتھۍ رٲلَس منٛز کھٔٹِتھ بِہِتھ۔ أمۍ کٔر چال، دوٚپُن، یُتھُے بہٕ غٲب گژھٕ، کانٛہہ نتہٕ کانٛہہ یی مےٚ گۄپھِ نِش ژھانٛڈنہِ۔ تہٕ بہٕ روزٕ أمِس پتہٕ پتہٕ، بہٕ وٕچھن یہِ گۄپھ کتٮ۪ن چھُ۔ مول درٛاو اَمہِ رٲلہِ کِنۍ۔ ہارون چھُ وٕچھان، مول ہسا درٛاو مےٚ رٲلہٕ گۄنٛڈٕ کِنۍ۔ مول درٛاو نہٕ أمۍ سٕے ژھانٛڈنہِ گۄپھِ نِش۔ تہٕ ہارون بیوٗٹھ تیٚلی اَتھ پٮ۪ٹھ کہِ مےٚ گژھِ ہا گۄپھِ ہُنٛد اَتھ وَتھ یِنۍ ییٚتٮ۪ن، گۄپھِ کُن گژھان کَپٲرۍ وَتھ چھِ، مےٚ گژھِ ہا سۄ یِنۍ، مےٚ گژھِ ہا گۄپھ یِنۍ۔ تہٕ یہِ ہارون ووت ژوٗرِ ژوٗرِ بۄن۔ أمۍ تھوٚو وۄنۍ پنٛنِسٕے مٲلِس دھیان، یہِ کَپٲرۍ کَپٲرۍ نیرِ، بہٕ تہِ پَکہٕ پَتہٕ پَتَے دوٗرِ۔ یہِ چھُ واریاہ دوٗرِ أمِس نظر تھٲوِتھ، پَکان چھُس پَتہٕ پَتہٕ۔ اما اکھ راتھ تہِ ییٚلہِ گٔے، یہِ چھُنہٕ گۄپھِ نِش واتنٕے أمِس مول۔ دوٚیِم راتھ تہِ ییٚلہِ لٔج، گۄپھِ نِش چھُنہٕ مول واتان کِہیٖنۍ تہِ۔ اما ترٛیٚیِمہِ رٲژ چھِ زبردست زوٗن۔ تہٕ یُس ہارون چھُ، یہِ تھوٚک۔ تہٕ مٲلِس ٲسۍ أمِس ژۄچہِ کیٛاہ سۭتۍ، أمۍ مٲلۍ کھیٚیہِ یِمَے ژۄچہِ۔ ہارون کھیٚیہِ زہر، تٔمِس اوس نہٕ کِہیٖنۍ۔ تَتہِ ٲس اَکھ بۄنہٕ کَنہِ نٔدی اَکھ وَسان، اَکھ کۄلہِ ہنا اَکھ وَسان۔ ہارون ووٚتھ اوٗرۍ تہٕ أمۍ چیٚیہِ ترٛیش داما۔ دوٚپُن، بہٕ پَکہٕ ییٚتھۍ ترٛیشہِ پٮ۪ٹھ، مگر مٲلِس روزٕ پَتَے۔ واریاہ دوٗر سفر اَتھ گۄپھِ تام۔ تہٕ ہیٚمۍ ہارونَن اوس نہٕ یہِ سوٗنٛچمُت زِ ییٖژاہ دوٗر چھےٚ یہِ گۄپھ، ییٚتٮ۪ن ہے کینٛہہ کھٮ۪ن، کینٛہہ ژوٚٹا ووٚٹا پانَس سۭتۍ، أمِس چھَنہٕ پَیی۔ مگر أمِس چھِ سٮ۪ٹھاہ بۄچھِ اَتھ جنٛگلَس منٛز لٔجمٕژ۔ مٲلۍ ترٛوو کَلہٕ وۄنۍ پَتھر أکِس مٲدانَس منٛز۔ تہٕ یُس یہِ ہارون چھُ، یہِ چھُ دوٗرِ بِہِتھ، گۄنٛڈَس ژھایہِ۔ أمۍ ییٚلہِ مول وُچھ شۄنٛگِتھ، دوٚپُن، چھُنا صلاح، أمِس چھُ یہِ ٹھیلہٕ رَس سۭتۍ، یُتھُے أمِس نیٚنٛدٕر پیٚیہِ، بہٕ کَرٕ اَمہِ منٛز کانٛہہ ژوٚٹا ووٚٹا، بہٕ کھٮ۪مہٕ۔ برونٛٹھ کُن چھُ کَنہِ پَلہ اَکھ۔ اَتھ چھِ منٛزٕ گلی اَکھ۔ یُتھُے وۄنۍ ہارون گژھِ أمِس نِش ژوٚٹ کَرنہِ، یہِ مول گوٚو اچانک ہوشیار، یہِ ووٚتھ تہٕ درٛاو وۄنۍ۔ أمِس آیہِ نہٕ بِچارَس نیٚنٛدرٕے، دوٚپُن، تہِ چھا پَتہ ہارونَس ما لٔج تَمہِ وَتہِ ہٕنٛز پَتہ ییٚتہِ یہِ گۄپھ چھُ؟ اگرے ہارون گوٚو گۄپھِ اَندَر أژِتھ، یہِ مۄکلیو تیٚلہِ قٕصَے۔ أمۍ کٔر کٲم، أمِس آیہِ نہٕ بِچارَس نیٚنٛدٕر کینٛہہ، یہِ درٛاو۔ دَوان چھُ أتھۍ گۄپھِ کُن أمِس مول، تہٕ ہارون چھُس پَتَے۔ تہٕ سٮ۪ٹھاہ مٔنٛزۍ ییٚلہِ کوٚرُن، تہٕ اَتہِ چھُ کَنیو پہاڑا اَکھ۔ کَنیو پہاڑَس منٛز چھُ بوٚڈ کَنہِ پَلہ، اَتھ چھِ لٔڑ نیران وَتہِ ہَنا اَکھ، گلی ہَنا اَکھ۔ تہٕ ہارون چھُس پَتہٕ پَتہٕ وٕچھان، سُہ چھُس دوٗری کھٔٹتھٕے کھٔٹتھٕے وٕچھان۔ تہٕ أمۍ وُچھ مول اَژان اَمی گلی مٔنٛزۍ۔ یُتھُے مول سیٚدیو گلی مٔنٛزۍ تہٕ ہارون تہِ لوٚگ اَتھ گلی نِش واتنہِ، اَتھ کَنہِ گلی نِش۔ یُتھُے مول اوسُس بۄن تہٕ ہارون تہِ ووٚتھ ژوٗرِ ژوٗرِ پٔکۍ یِم بۄن۔ تہٕ بُتھِ چھُ زٔدِ ہنا اَکھ۔ تہٕ یُتھُے یہِ مول ووٚتھ اَمی اَمہِ گَلہِ کِنۍ، تہٕ ہارون اوس تھوڑا دوٗرٕے پَہَن، تہٕ أمِس توٚر سَمٕجھ ہارونَس کہِ اَمی گَلہِ اُکُن چھُ یہِ گۄپھ۔ تہٕ أمۍ یُتھُے کَلہٕ ترٛوو یُکُن اَمہِ گلی منٛز، یہِ چھُ وۄنۍ مٲلِس وٕچھان یہِ کیٛاہ کَرِ۔ تہٕ برونٛٹھ کُن پیٚیہِ أمِس نظر، یُس یہِ گۄپھ چھُ، یہِ چھُ اَتھ کَنہِ پَلَس تَل کھٔٹِتھ۔ اِنسان واتہِ نہٕ سہل سہل، اگرے ژھانٛڈِ، یہِ واتہِ نہٕ اَتھ گۄپھِ نِش کِہیٖنۍ تہِ۔ تہٕ مول چھُ اَتہِ گۄپھِ نٮ۪برٕ کَنہِ پرٛاران۔ تہٕ أمۍ سُنٛد مول چھُ وۄنۍ سونٛچان، ہو، تہِ چھا پَتہ یہِ ہارون ما گوٚو اَندَر اَتھ گۄپھِ؟ ییٚتہِ جادوٗ کَمایہِ۔ تہِ چھا پَتہ یہِ ما گوٚو اَتھ اَندَر؟ تہٕ وۄنۍ اوس مول سونٛچان، دَپان اوس، بہٕ پرٛارٕ آزٕ، راتھ یۄس چھِ، یہِ پرٛارٕ بہٕ ییٚتھٕے۔ اگرے ہارون آو یور تہٕ بہٕ سَمکھَس بٕتھِ، اگر نہٕ سُہ یُکُن آو، گوٚو سُہ چھُ تیٚلہِ گۄپھِ اَندَر سیٚدیومُت تہٕ بہٕ تہِ سیٚدٕ گۄپھِ اَندَر۔ پَتہٕ یا بہٕ تہِ گژھٕ اوٗرۍ تٔمۍ سٕے ہاروٗنَس سۭتۍ، بہٕ تہِ وٕچھٕ اَندرٕ کیٛاہ چھُ وۄنۍ حالات گژھان۔ یِم تٔمِس بَنہِ، تہِ بَنہِ وۄنۍ مےٚ تہِ۔ یہِ چھُ اَسہِ گۄپھِ نٮ۪برٕ کَنہِ پرٛاران۔ تہٕ ہاروٗنَن تہِ سوٗنٛچ أنٛدٕرۍ، دوٚپُن، "ژےٚ چھا پَتہ میون مول کیٛاہ چھُ اَتھ گۄپھِ نٮ۪برٕ کَنہِ پرٛاران؟ وجہ کیٛاہ چھُ؟" تہٕ وۄنۍ سٮ۪ٹھاہ ٹایم گوٚو، یہِ چھُس نہٕ مول اَتہِ ہِلان اُکُن یُکُن کینٛہہ۔ تہٕ ہاروٗن گوٚو، أمۍ دِژ مٲلِس کرٛٮ۪کھ۔ دوٚپنَس، "ژٕ وَن تہٕ مےٚ، نہ چھُکھ ژٕ اَتھٮ۪ن ڈَلان، نہ چھُکھ ژٕ کینٛہہ، بٔے گۄپھِ منٛز اَژ تہٕ اَژٕ کِتھ کٔنۍ؟" مول گوٚو خۄش۔ سُہ کیٛاہ آو لاران لاران، ووٚنُن أمِس ہاروٗنَس نالمُت۔ دوٚپُن، "ژٕ چھُکھ پاگل؟ ژٕ کیٛازِ ژوٚلُکھ گَرِ؟" دوٚپنَس، "ہَتو بہٕ ہا ژوٚلُس اَمی حسابہٕ، بہٕ ہا کَمایہِ مٲتھٕر۔" دوٚپنَس، "تہٕ اورٕ نہ چھُکھا یِوانٕے؟" دوٚپنَس، "ہُہ اَکھ نفر اوس آمُت، سۄ چھِ پَیی۔" بٕڈِ بَبَن دوٚپُن، "اَکھ نفر آو، ژٕ دَپ بہٕ تہِ زَن آوُس۔" دوٚپنَس، "ہَتو ییٚلہِ نہٕ باقٕے آے، ژٕ کَتہِ یِکھ؟" یِمَن گوٚو پانہٕ ؤنۍ وۄنۍ أتھۍ کَتھِ پٮ۪ٹھ بحث۔ تہٕ وۄنۍ کوٚر یِمو فٲصلہٕ، دوٚپُس، "وۄنۍ کَرو سیوٚد فٲصلہٕ، أسۍ گژھو دۄنوَے۔" أمۍ کٔر کٲم، دوٚپنَس، "دۄنوَے گژھو، أکِس چھُ جادوٗ کَماوُن۔ ژےٚ ووٚنُے مےٚ گَرِ تہِ بٕے گژھٕ، ژٕ چھُکھ نہٕ بیٚیہِ تہِ ماننٕے۔ ژٕ کَر کٲم، ژٕ ییٖزِ وٕہٕرۍ وۄنۍ یوٚتتھَن۔" مول تہِ دوٚپ، دوٚپُن، "ٹھیٖک چھُ، وۄنۍ تہِ گژھِ نہٕ أمِس سۭتۍ زیادٕ بحث کَرٕنۍ، یہِ مانی نہٕ میون نیٚچُو۔" وٕہٕرۍ دوٚپنَس، "فلٲنی ڈیٹ یی ژٕ یوٚتتھَن۔ اَگر بہٕ تَمہِ دۄہ درٛاوسٕے، تہٕ تیٚلہِ کَمٲے مےٚ فُل مٲتھٕر۔ اگر نہٕ بہٕ اَتہِ درٛاوسٕے واپَس اَمہِ گۄپھِ منٛز کینٛہہ، تیٚلہِ نہ دِژ یَتھ گۄپھِ منٛز کٲنٛسہِ یِنہٕ کِہیٖنۍ تہِ۔ کیونکہِ بہٕ ہا اَژٕ سوٗنٛچِتھ سَمجِتھ، بہٕ ہا وٕچھِ بٕتھِ کیٛاہ دٔلیٖل چھِ یَتھ گۄپھِ۔ اَتہِ کیٛاہ غلطی چھِ گژھان اِنسانَس، یُس نہٕ اورٕ اِنسان واپسٕے چھُ یِوان۔ بہٕ ہا اَژٕ سوٗنٛچِتھ سَمجِتھ، اگر نہٕ بہٕ واپَس آوسٕے، یور نہ دِزِ کٲنٛسی تہِ یِنہٕ۔ یہِ چھِ راز، یہِ ہا گژھِ أتھی راز ختم۔" تہٕ تھوٚون مٲلِس وعدٕ، دوٚپنَس، "ژٕ ییٖزِ وٕہٕرۍ۔" تہٕ مٲلۍ کوٚرُس وعدٕ، دوٚپنَس، "اگر بہٕ زِندٕ تھووُس پاک پروردگارن، وُہٕرۍ ووتسٕے بہٕ برابر ییٚتھۍ ٹھِکانَس پٮ۪ٹھ۔" تہٕ ہاروٗنَن تہِ دوٚپُس، دوٚپنَس، "اگر مےٚ مٲتھٕر کمٲوٕے، بہٕ واتے ییٚتھۍ۔ بٕتھِ کَنہِ روٗز نہٕ ژٕ، بہٕ یِمَے ژےٚ وُہٕرۍ، نیرٕ بہٕ گۄپھِ منٛز پانَے نٮ۪بر۔" تہٕ ووٚتھ تہٕ درٛاو أمِس مول، تہٕ ہاروٗن ژاو اَتھ گۄپھِ منٛز۔ گۄپھِ منٛز یُتھُے ہاروٗن سیٚدیو، تہٕ أمۍ وُچھ اَتہِ نوٚوُے اَکھ دُنیا اَکھ۔ یہِ گوٚو حٲران۔ تہٕ شُہ ترٛوون، دوٚپُن، "پاک پروردگارا، بہٕ اوسُس دَپان، یہِ گۄپھ آسہِ أڑ رَژھ، زیادٕ سے زیادٕ آسہِ گۄپھ کِلوٗمیٖٹر، مگر یہِ گۄپھ چھُ، اَتھ چھُ بیٛاکھ دُنیا منٛز۔" لوٚگ سا چٲنِس قۄدرتس تہٕ مگر بیوٗٹھ پتھر أتتھٕے تہٕ لوٚگ سونٛچنہِ۔ دوٚپُن، بہٕ کرٕ سُہ چیٖز کرٕ بہٕ اختیار یتھ گۄپھِ منٛز، بہٕ کرٕ پھِرٕ تھوٚر۔ کٲشِر پٲٹھۍ اگرے مےٚ اَتھ گۄپھِ منٛز سمکھیو کانٛہہ، سُہ اگر مےٚ کانٛہہ کَتھ وَنہِ، صلاح مشورٕ دی، بہٕ مانہٕ نہٕ تٔمۍ سُنٛد أنٛدٕرۍ کِہیٖنۍ تہِ۔ تَتٮ۪ن وَنَس ٹھیٖک چھُ، مگر مانہٕ نہٕ کِہیٖنۍ تہِ۔ تہٕ مےٚ چھِ یِہوٚے وَتھ تھاوٕنۍ اختیار، مطلب بہٕ کَرٕ اُلٹہٕ کٲم۔ تہٕ بہتر گژھِ یِہوٚے، کیونکہِ ہُم شےٚ بارٕنۍ، تِمو چھِ مٲنمٕژ ییٚتہِ کَتھ یَتھ گۄپھِ منٛز، تِمو منٛز آو نہٕ کٕہٕنۍ۔ چھُ یہِ أنٛدرٕے سونٛچان، چھُ یہِ پَنُن یہِ راستہٕ اَپناوان۔ دوٚپُن، یُس وۄنۍ ہُہ نفر درٛاو یورٕ، تٔمِس آسہِ میٛٲنۍ پٲٹھۍ یِتھَے کٲٹھۍ خیال زِ بہٕ ہسا کَرٕ کٲم اُلٹہٕ۔ مطلب، یہِ مےٚ یَتھ گۄپھِ منٛز بہتریٖن باسہِ، بہٕ کَرٕ نہٕ سُہ بہتریٖن کٲمٕے، بہٕ کَرٕ تَتھ اُلٹہٕ۔ تہٕ تھوٚون یِہوٚے دٮ۪ماغَس منٛز، درٛاو خۄدا سُنٛد ناو ہٮ۪تھ۔ تہٕ برونٛٹھ کُن ییٚلہِ پوٚک، اَتہِ وٕچھِن اَکھ پٔری اَکھ۔ مگر یہِ چھُ وۄنۍ پَکان أمِسٕے پٔری کُن۔ یہِ چھُ یَژھان أمِس پٔری نِش واتُن، کَتھ کَرٕنۍ، مگر یہِ چھُنہٕ ہٮ۪کان وٲتِتھ کینٛہہ۔ مگر پٔری چھَنہٕ أمِس أتھۍ یِوان کِہیٖنۍ تہِ۔ أمۍ تُج دَو پَنٕنۍ کِنۍ، مگر پٔری چھَنہٕ أمِس، یہِ چھُنہٕ پٔری نِش واتنٕے۔ مگر ہُتہِ چھُ رُکان، پَتہٕ چھُس باسان یہِ پٔری، یہِ چھُ لوٗت پَکان۔ اِنسانَس چھُ باسان شاید رَٹَن بہٕ یہِ وٕنۍ، بہٕ واتہٕ أمِس پٔتۍ کِنۍ، بہٕ کَرٕ أمِس تھپھ۔ مگر یُتھُے یہِ ٹٕکھ چھُ تُلان، یہِ کَرِ أمِس پٔرِ تھپھ، یہِ چھُنہٕ زَن واتنٕے، زَن چھِ زٔمیٖن دوٗران، وَتھ چھِ زَن دوٗران۔ دوٚپُن، نہ، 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 لَگَس۔ دوٚپُن، یِم تہِ یور آے، تِم گٔے أمِس پٔری پَتہٕ پَتہٕ دیوار۔ تِم ٲسۍ أمِس پَتہٕ پَتہٕ لاران۔ بہٕ تہِ گوٚو تِمَن سۭتۍ خبر کیٛاہ واقعہ۔ چھُنہ صلاح بہٕ لارَے نہٕ أمِس پٔری۔ یَپٲرۍ چھِ وَتھ، یَپٲرۍ پٔری چھِ گژھان، بہٕ گژھٕے نہٕ اَمہِ وَتہِ۔ یہِ پھیوٗر واپَس۔ یُتھُے یہِ واپَس پھیوٗر، أمِس آیہِ اَتہِ اَکھ وُجاڑ وَتھا أتھۍ۔ نسا خراب وَتھ۔ اَتھ وَتہِ وٕچھِن کٔنٛڈۍ، کرٛیٖل، کَنہِ۔ تہٕ أمۍ دوٚپ، دوٚپُن، بہتر چھُ مےٚ اَمی وَتہِ گژھُن۔ اما برونٛٹھ کُن کیٛاہ سپدیو اَتھ گۄپھِ منٛز؟ کیٛاہ یہِ ہارون آوا واپس؟ کیٛاہ أمۍ جادوٗ کمووا؟ أمِس سۭتۍ کیٛاہ کیٛاہ سپدیو اَتھ گۄپھِ منٛز؟ کیٛاہ یہِ موٗدا اَتھ گۄپھِ منٛز؟ یہِ زاننہٕ خٲطرٕ چھُو تۄہہِ اَمیُک دوٚیِم حصہٕ وٕچھُن۔ تَتھ چھِ ہنا صبرٕ ہنا، نَتہٕ بَنہِ یہِ ویٖڈیو زیوٗٹھ۔ تہٕ ییٚمیُک دوٚیِم حصہٕ کھسہِ ییٚمہِ پتہٕ جلدی۔ توٚتام السلام علیکم۔